محترم ناظرین کرام، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ ناظرین کرام، بہٕ چھُس تُہُنٛد میزبان عاشق افضل اور مےٚ سۭتۍ چھِ أزِکۍ مہمان مناظر اہل سنت حضرت علامہ و مولانا فیاض احمد رضوی صاحب مدظلہ العالی، صدر اعلیٰ تحریک صوت الاولیاء۔ ناظرین کرام، الحمدللہ رب العالمین، آز چھُ اَسہِ دوٚیِم ایپیسوڈ قربٲنی ہُنٛد، یُس زَن عیٖد ہُنٛد سلسلہٕ چھُ، اَتھ پٮ۪ٹھ چھُ اَسہِ دوٚیِم ایپیسوڈ آز۔ تہٕ پٔتِم تہِ کوٚر اَسہِ اَکھ ایپیسوڈ ییٚتھۍ قربٲنی پٮ۪ٹھٕے۔ تہٕ أزیُک موضوع چھُ اَسہِ چُنمُت قربانی کے اہم مسائل پر سوال جواب۔ چونکہ قربٲنی ہُنٛد سلسلہٕ چھُ جٲری، تہٕ أتھۍ متعلق کرو أسۍ انشاء اللہ الرحمن أزیُک یہِ پروگرام۔ تہٕ ناظرین کرام، امہِ برونٛہہ کہِ أسۍ کرو سوالاتن ہُنٛد آغاز، ؤلِو یِکوَٹَے کرو حضرتن ہٕنٛدِس خدمتس منٛز سلام عرض تہٕ کرو تِمن پروگرامس منٛز خیر مقدم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ حضرت، خیر مقدم چھُ تۄہہِ سٲنِس سٹوڈیوس منٛز، سٲنِس پروگرامس منٛز۔ جزاک اللہ۔ حضرت، گۄڈٕنیُک سوال چھُ اَسہِ آمُت، چوٗنٛکہِ مُختٔلِف سوالات چھِ اَسہِ آمٕتۍ یَتھ موضوٗعس پٮ۪ٹھ تہِ، تہٕ گۄڈٕنیُک سوال چھُ اَسہِ آمُت، اگر باپ انتقال کر گیا ہو اور چار بھائی ایک ہی گھر میں اکٹھے رہتے ہیں اور بڑا بھائی مالک ہے، گھر کا نظام چلاتا ہے، کیا قربانی چاروں بھائیوں پر واجب ہے یا صرف بڑے بھائی پر؟ یعنی گُزریومُت چھُ یِمن مول، ژور بٲے چھِ یِم، گرُک نظام چھُ وۄنۍ چلاوان زیُٹھ برادر۔ تہٕ یُس زن قربٲنی چھِ، مطلب صاحبِ نصاب چھُ یہِ، قربٲنی چھا ژۄنوٕنی باین پٮ۪ٹھ وٲجِب کِنہٕ خٲلی یُس زن گرُک نظام چلاوان چھُ زیُٹھ برادر تٔمسٕے یوتن پٮ۪ٹھ وٲجِب؟ ناظرین کرام، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اللہ تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، یہِ وحدہ لا شریک خداین اسہِ یتھ بیٚیہِ اکہِ لٹہِ تُہنٛدِس خدمتس منٛز حٲضِر گژھنُک توفیق عطا کوٚر۔ کروڑہا درود و سلام بنین سرور کائنات، فخر موجودات، حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم سٕنٛزِ ذاتِ اقدس۔ بہرحال، محترم جناب عاشق حسین بٹ صٲبو یہِ سوال کوٚر کہِ اگر کٲنٛسہِ مول موج آسہِ گُزریومُت، باب صٲب آسہِ گُزریومُت، پتہٕ آسن یِم ژور بٲے یا ترٛےٚ بٲے، اور امیُک گرُک سورُے نظام، امیُک انتظام، نان نفقُک خرچہٕ، یہِ سورُے انتظام چھُ بوٚڑ بوے چلاوان، یِہوٚے چھُ گرس خاندار۔ یِم باقٕے بٲے چھِ، کیٛاہ یِمن سارنٕے باین پٮ۪ٹھ چھا قربٲنی وٲجِب کِنہٕ گرِکِس یُس یِمو خاندار اتھ انتظامس منٛز بنوومُت چھُ؟ بہرحال، تۄہہِ یہِ مسلہٕ یِتھ پٲٹھۍ سمجھ، اگر یِم ژوروے بارٕنۍ مالکِ نصاب آسن نہٕ کینٛہہ، صاحبِ نصابس آسن نہٕ واتان کینٛہہ، اور تیٚلہِ چھُنہٕ یِمن پٮ۪ٹھ کٲنٛسہِ أکِس پٮ۪ٹھ قربٲنی وٲجِب کینٛہہ۔ ہاں، اگر یِم ژوروے بارٕنۍ مالکِ نصاب آسن، یعنی یِمن آسہِ حاجت اصلیہ تیوٗت رقم یا کانٛہہ چیٖز اتھ قۭمتس برابر 52.5 تولہٕ چٲنٛدۍ، 200 درہم، اتھ برابر حاجت اصلیہ ورٲے، تیٚلہِ چھِ یِمن الگ الگ ژوروٕنی بارنٮ۪ن پٮ۪ٹھ قربٲنی وٲجِب۔ تِکیازِ اگرچہِ یِمو گرُک انتظام کرنہٕ خٲطرٕ، گرِچ خاندٲری چلاونہٕ خٲطرٕ بوٚڑ بوے منتخب کوٚرمُت چھُ، مگر سُہ چھُ پننہِ حصُک مٲلِک، ہُم چھِ پننہِ حصٕکۍ مٲلِک، سُہ بنہِ نہٕ تِہنٛدِ حصُک مٲلِک، کیازِ یِمن چھُ مٲلۍ انتقال کوٚرمُت۔ مٲلۍ سُنٛد انتقال کرنہٕ پتہٕ چھِ پرٛٮ۪تھ کانٛہہ اولاد بنان پننہِ پننہِ پراپرٹی ہُنٛد مٲلِک۔ اور اس لیے یِمن چھُ باب صٲبن انتقال کوٚرمُت۔ اگر سُہ یِمن باب صٲب زِندٕ آسہِ ہا، پتہٕ آسن یِم ژور بارٕنۍ زینان، یِم آسن باب صٲب سٕے خاندٲری آسہِ ہا سُے کران، گرُک نظام آسہِ ہا سُے چلاوان، خرچہٕ آسہِ ہا سُے چلاوان، اور سُہ آسہِ ہا یِمن بارنٮ۪ن تہِ پننہِ منٛز، مطلب، امہِ رقمہٕ منٛز پتہٕ خرچہٕ دِوان، تیٚلہِ اوس باب صٲب سٕے ہوت پٮ۪ٹھ۔ مگر ییٚمہِ ساتہٕ باب صٲبن انتقال کوٚر اور یِم بنے پننہِ پننہِ حصٕکۍ مٲلِک۔ ییٚلہِ یِم پننہِ پننہِ حصٕکۍ مٲلِک بنے، تہٕ اگر یِہُنٛد یہِ پراپرٹی، یُس یِمن زٔمیٖن جایداد چھُ یا مال دولت چھِ، اگر یہِ صاحبِ نصاب کِس اتھ مقدارس چھُ واتان دٲیرس، تہٕ یِمن چھُ ژوروٕنی باین الگ الگ قۄربٲنی وٲجِب۔ بِلکُل حضرت، شُکریہ۔ حضرتو دیُت جواب، بڑٕ ایکسپلینیشن دِژ یِمو۔ حضرت، بیٛاکھ اکھ سوال چھُ اَسہِ آمُت، ایک شخص صاحبِ نصاب ہے مگر ایامِ قربانی گزر گئے اور وہ قربانی نہیں کر سکتا، تو اس کے لیے شریعت کا کیا حکم ہے؟ مطلب، سوال چھُ کہِ اگر کانٛہہ صاحبِ نصاب چھُ اور أمۍ ہیوٚک نہٕ قۄربٲنی ہٕنٛدٮ۪ن ایامن، یعنی قۄربٲنی کٔرِتھ کینٛہہ، أمِس چھُ حُکُم، اگر أمۍ قۄربٲنی ہٕنٛدِ خٲطرٕ جانور اوس اوٚنمُت اور اگر أمۍ قۄربٲنی ہٕنٛدٮ۪ن دۄہن، یعنی ییٚمہِ ساتہٕ أسۍ وٕچھو گۄڈٕنِک عیٖز، دوٚیِم عیٖز، ترٛیٚیِم عیٖز، ترٛیٚیِمہِ عیٖز، یعنی عصر نمازِ تام، یا ترٛٮ۪ن عیٖزن ہیوٚت نہٕ أمۍ قۄربٲنی کٔرِتھ کینٛہہ۔ ییٚلہِ عیٖد ہُنٛد ایام وقت گُزریو، أمِس چھُ جانور صدقہٕ کرُن۔ اور اگر وۄنۍ أمۍ جانور چھُنہٕ اوٚنمُت تہِ کِہیٖنۍ، تَمہِ پتہٕ تہِ چھُ أمِس قۄربٲنی ہٕنٛدِس جانور قۭمتس منٛز صدقہٕ کرُن۔ یعنی اگر نہٕ یہِ کرِ یہِ صدقہٕ، یہِ گژھِ گۄناہ گار، کیازِ أمِس پٮ۪ٹھ ٲس قۄربٲنی وٲجِب اور یہِ ہیٚکہِ پتہٕ اَمہِ بدلہٕ صدقہٕ کٔرِتھ۔ اگرچہِ بہتر تہٕ افضل چھُ قۄربٲنی کرٕنۍ۔ وۄنۍ چھِ أسۍ دَپان، کُنہِ عذرٕ کِس بُنیادَس پٮ۪ٹھ ہیوٚک نہٕ أمۍ ترٛٮ۪ن عیٖزَن، یا تیُتھ مسلہٕ پیوٚو أمِس، أمۍ ہیوٚک نہٕ ترٛٮ۪ن عیٖزَن قۄربٲنی کٔرِتھ کینٛہہ۔ تیٚلہِ اگر أمۍ جانور اوس ہیوٚتمُت، سُہ کَرِ یہِ صدقہٕ۔ اور اگر نہٕ وۄنۍ جانور اوسُن ہیوٚتمُت، تہٕ تیٚلہِ تہِ کَرِ یہِ صدقہٕ، تاکہِ أمِس پٮ۪ٹھ گژھِ ساقط یُس یہِ قۄربٲنی ہُنٛد چھُ، وٲجِب چھُ أمِس۔ ہاں، اگر یہِ صاحبِ نصاب آسہِ، أمِس پٮ۪ٹھ چھُ یہِ حُکُم، یعنی یہِ ہیٚکہِ یہِ صدقہٕ کٔرِتھ۔ شُکریہ حضرت۔ حضرت، بیٛاکھ اکھ سوال چھُ کہِ کینٛہہ لُکھ چھِ وَنان، کچھ لوگ کہتے ہیں کہ صاحبِ نصاب ایک سال اپنے نام قربانی کر دے، وہ کافی ہے، ہر سال اپنے نام قربانی واجب نہیں ہے، کیا یہ صحیح ہے؟ مطلب، یِم چھِ دَپان، یُس زَن صاحبِ نصاب آسہِ، گۄڈٕنِکۍ ؤری ییٚلہِ سُہ قۄربٲنی کَرِ، تٔمۍ سٕنٛدِ خٲطرٕ حظ چھُ تیُتُے کٲفی۔ ہر سال چھَنہٕ تٔمِس، پرٛٮ۪تھ ؤری چھَنہٕ تٔمِس پانسٕے پٮ۪ٹھ، یعنی پانسٕے یوتَن پٮ۪ٹھ قۄربٲنی کَرٕنۍ کینٛہہ، سُہ ہیٚکہِ باقیَن فردَن پٮ۪ٹھ ہیٚکہِ سُہ کٔرِتھ۔ بہرحال، یہِ مسلہٕ تہِ چھُ اہم اکھ، شاید پٔتمِس ایپیسوڈس منٛز چھُ اَسہِ اتھ جواب دیُتمُت۔ بِلکُل حضرت۔ کہِ یُس تہِ مالکِ نصاب یعنی صاحبِ نصاب آسہِ، أمِس چھُ پرٛٮ۪تھ ؤری قۄربٲنی کرٕنۍ وٲجِب۔ اور پرٛٮ۪تھ ؤری چھُ أمِس پٮ۪ٹھ گژھان قۄربٲنی وٲجِب، ییٚلہِ یہِ مالکِ نصاب آسان آسہِ۔ اور أمِس چھُنہٕ کٲفی اَکہِ ؤری کوٚرُن، کیٛازِ بہٕ دِمہٕ تۄہہِ مثال، یِتھ کٲٹھۍ صاحبِ زکوٰۃ، أمِس چھُ پرٛٮ۪تھ ؤری، ییٚمہِ ساتہٕ أمِس صاحبِ زکوٰۃ بنیو، مالدار بنیو، یہِ اَمیُک نصاب چھُ، أمِس چھُ پرٛٮ۪تھ ؤری زکوٰۃ دیُن فرض۔ یِتھَے کٔنۍ چھُ صدقہ فطر، یعنی یِم روزدر چھِ، یِم مالکِ نصاب آسن، روزدر چھِ، یِمن چھُ پرٛٮ۪تھ ؤری روزن ہُنٛد فطر دیُن۔ یِتھَے کٔنۍ چھُ قۄربٲنی۔ اور قۄربٲنی یِم تہِ صاحبِ نصاب آسن، مالکِ نصاب آسن، تِمن چھُ پرٛٮ۪تھ ؤری قۄربٲنی وٲجِب۔ ہاں، اگر یِم پتہٕ بیٚیِس کٲنٛسہِ ہٕنٛدِ طرفہٕ یژھن کرُن، یِم یژھن خاندانہِ ہٕنٛدِ طرفہٕ کرُن، بچہٕ سٕنٛدِ طرفہٕ کرُن یا بدل کٲنٛسہِ ہٕنٛدِ طرفہٕ، تیٚلہِ چھِ یِمن الگ قۄربٲنی انٕنۍ، مگر پنٕنۍ گژھِ نہٕ یِمن ساقط کینٛہہ، بلکہِ پرٛٮ۪تھ ؤری چھُ صاحبِ نصابس قۄربٲنی کرٕنۍ وٲجِب۔ شُکریہ حضرت۔ حضرت دیُت بڑٕ مفصل جواب، سپیشل جواب۔ سٲری، انشاءاللہ، اَسہِ چھِ پوٗرٕ اُمید کہِ تُہۍ ٲسِو سمجھان یِم سوالات، تُہۍ ٲسِو یِم زَن مسلہٕ مسائل قربانی متعلق چھِ یا باقٕے، یِم زَن أسۍ باقٕے موضوعن پٮ۪ٹھ تہِ کَتھ چھِ کَران۔ انشاءاللہ الرحمن، اَسہِ چھُ پوٗرٕ اُمید کہِ تُہۍ ٲسِو استفادٕ حٲصِل کَران یِمو نِش۔ اگر تۄہہِ باسان چھُ کہِ یہِ پروگرام چھُ سانہِ خٲطرٕ مُفیٖد، تہٕ تیٚلہِ گژھِ پننٮ۪ن دوستن رفیٖقن خٲطرٕ تہِ تی جان سونٛچُن، تہٕ تَمہِ خٲطرٕ کٔرِو تُہۍ کٲم، یہِ سون پروگرام کٔرِو تُہۍ شیئر، تاکہِ یہِ واتہِ باقین تام تہِ۔ بیٚیہِ چھِ تۄہہِ گُزٲرِش، اگر تۄہہِ پانس کانٛہہ ذہنس منٛز سوال آسہِ، کانٛہہ الجھن آسہِ پروگرامس متعلق، یتھ موضوعس متعلق، تُہۍ ہیٚکِو اَسہِ اِن باکسس منٛز کٔرِتھ، واٹس ایپ تہِ ہیٚکِو تُہۍ کٔرِتھ، یا وٕنکیٚن گژھِ زیادٕ بہتر، چوٗنٛکہِ پروگرام چھُ لایِو چلان، تُہۍ ہیٚکِو اَسہِ اِن باکسس منٛز میسیج سوٗزِتھ، سُہ سوال سوٗزِتھ۔ انشاءاللہ الرحمن کوٗشِش کرو أسۍ تتھ سوالس تہِ، سُہ ترٛاوو أسۍ حضرتن ہٕنٛدِس خدمتس منٛز، انشاءاللہ تمِچ تہِ جواب زاننٕچ کوٗشش کرو۔ حضرت، بیٛاکھ اکھ سوال چھُ، کیا اپنے فوت شدہ والدین کے لیے قربانی کر سکتے ہیں یا نہیں؟ بالکل، کہِ یِم تہِ اَسہِ پتھ کُن گُزریمٕتۍ چھِ، أسۍ ہٮ۪کو تِہنٛدِ خٲطرٕ قۄربٲنی کٔرِتھ، مگر امہِ خٲطرٕ چھِ ضروٗری یہِ کتھ یاد تھاوٕنۍ کہِ یُس یہِ صاحبِ نصاب چھُ آسان، ییٚمِس یہِ مول موج چھُ آسان گُزریومُت، أمِس چھُ گۄڈٕ پانس پٮ۪ٹھ وٲجِب آسان، یعنی ییٚلہِ مالکِ نصاب آسہِ، أمِس چھُ قۄربٲنی گۄڈٕ پانس کرٕنۍ وٲجِب۔ ہاں، البتہ یہِ ہیٚکہِ پننِس مٲلِس ماجہِ ہٕنٛدِ طرفہٕ ثواب خٲطرٕ کٔرِتھ، دۄیو منٛز یُس تہِ گُزریومُت آسٮ۪س، اور یہِ ہیٚکہِ تِمن فوت شُدہ والدینن ہٕنٛدِ خٲطرٕ قۄربٲنی کٔرِتھ، ثواب میلہِ، یعنی امہِ خٲطرٕ چھُ أمِس الگ قۄربٲنی ہُنٛد انتظام کرُن۔ ہاں، اگر بوٚڑ چاروٲے آسہِ، تتھ منٛز بَرِ یِمن تِہُنٛد حصہٕ تہِ، اور تتھ منٛز ہیٚکہِ شرکت کٔرِتھ، پننِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ تہِ ہیٚکہِ قۄربٲنی کٔرِتھ، لۄکٹِس جانورس منٛز ہیٚکہِ پننہِ قۄربٲنی ورٲے بیٚیہِ زٕ کٹھ أنِتھ، بیٚیہِ زٕ جانور أنِتھ، یا دۄیو منٛز یُس اکھ گُزریومُت آسہِ اکھ، تہٕ یہِ ہیٚکہِ تمہِ طرفہٕ قۄربٲنی کٔرِتھ۔ یہِ چھُ بالکل درست تہٕ جٲیز۔ بالکل حضرت۔ حضرت، بیٛاکھ اکھ سوال چھُ اَسہِ، اگر ماں باپ نے وصیت کی ہے کہ میری طرف سے قربانی کرنا، تو کیا اس قربانی کا گوشت خود کھانا جائز ہے یا نہیں؟ مطلب، اگر گُزریومُت آسہِ، والدین آسن گُزریمٕتۍ، تِمو آسہِ یہِ وصیت کٔرمٕژ کہِ سانہِ طرفہٕ کٔرۍزیو تُہۍ قۄربان، سُہ قۄربان ماز ہیٚکہِ نا تِم پانس کھٮ۪تھ کِنہٕ نہٕ؟ بہرحال، فقہاء کرام چھِ کتابن منٛز لیکھان واضح کہِ اگر کٲنٛسہِ شخصن وصیت آسہِ زندگی منٛزٕے کٔرمٕژ پننٮ۪ن شُرٮ۪ن کہِ میانہِ طرفہٕ کٔرۍزیو، یا کٲنٛسہِ آسن وصیت کٔرمٕژ میانہِ طرفہٕ کٔرۍزیو قۄربٲنی۔ بالکل۔ اور اَندِ مرنہٕ پتہٕ ییٚمہِ ساتہٕ اتھ وصیتس پٮ۪ٹھ عمل گژھِ، یعنی یِم کرن قۄربٲنی اَندِس وصیتس پٮ۪ٹھ، تتھ چھُ حُکم یِہوٚے، تمیُک ماز گژھِ نہٕ پانس کھیوٚن کینٛہہ، بلکہِ سُہ گژھِ سورُے صدقہٕ کرُن۔ یِتھ کٲٹھۍ أسۍ باقین قۄربٲنی، یِم أسۍ پننہِ ناو کران چھِ قۄربٲنی، اور یا اگر وصیت ورٲے أسۍ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ قۄربٲنی کرو، سُہ ماز ہٮ۪کو أسۍ گرِ تہِ کھٮ۪تھ، اتھ ہٮ۪کو برابر یِتھ کٲٹھۍ أسۍ ترٛےٚ حصہٕ چھِ اتھ کران، اکھ حصہٕ غریٖبن مسکیٖنن، اکھ چھِ دِوان یارن دوستن، بیٛاکھ چھِ تھاوان گرِ، یا سورُے تہِ ہٮ۪کو عیالس دِتھ، سورُے تہِ ہٮ۪کو صدقہٕ کٔرِتھ۔ سُہ ماز ہٮ۪کو أسۍ اصل پٲٹھۍ کھٮ۪تھ۔ البتہ یتھ وصیت آسہِ کٔرمٕژ اور وصیت کِس بُنیادس پٮ۪ٹھ کرو أسۍ پتہٕ قۄربٲنی مٲلۍ سٕنٛدِ طرفہٕ یا ماجہِ ہٕنٛدِ طرفہٕ، فوت شُدن ہٕنٛدِ طرفہٕ، تہٕ مگر تمہِ جانورُک ماز گژھِ سورُے صدقہٕ کرُن، سُہ گژھِ نہٕ پانس کھیوٚن کینٛہہ۔ بالکل حضرت، یعنی مطلب چھُ کہِ فوت شُدہن خٲطرٕ اگر تِمو وصیت آسہِ کٔرمٕژ قۄربٲنی کرنٕچ، تہٕ سُہ ماز، تٔمِس قۄربان جانور سُنٛد ماز ہٮ۪کو نہٕ أسۍ پانس کھٮ۪تھ کینٛہہ، سُہ چھُ اَسہِ صدقہٕ کرُن، سورُے بٲگراوُن۔ حضرت، بیٛاکھ اکھ سوال چھُ، ایک شخص نے قربانی کی نیت سے جانور پالا، لیکن وہ شخص صاحب نصاب نہیں ہے۔ اچھا، وہ نادار ہے، اس پر قرض زیادہ ہے، کیا وہ شخص اس جانور کو اپنے صرف میں لا سکتا ہے یا قربانی ہی کرنا اس پر واجب ہے؟ حضرت، سوال چھُ یِتھ پٲٹھۍ کہِ قۄربٲنی ہٕنٛز نیت ٲس کٔرمٕژ شخصن أکۍ، مگر سُہ چھُنہٕ صاحبِ نصاب کینٛہہ، سُہ چھُ نادار۔ بہرحال کہِ اگر کٲنٛسہِ یُس صاحبِ نصاب آسہِ، یُس صاحبِ نصاب آسہِ، اگر أمۍ جانور آسہِ، مطلب، امہِ نیتہٕ پولمُت کہِ بہٕ ہسا کرٕ قۄربٲنی، یُس صاحبِ نصاب سٕنٛز مسلہٕ چلان، مگر یُس وۄنۍ صاحبِ نصاب آسہِ نہٕ کینٛہہ، سوال چھُ تی، مطلب، یہِ آسہِ غیر صاحبِ نصاب۔ اہن حظ۔ أمۍ کوٚر جانور، یعنی أمۍ پول یہِ جانور امی نیت کہِ بہٕ ہسا کرن یہِ قۄربان۔ یا اگر یہِ غیر صاحبِ نصاب، ییٚمِس پٮ۪ٹھ، یُس نہٕ صاحبِ نصاب آسہِ، ییٚمِس پٮ۪ٹھ نہٕ قۄربٲنی چھِ واجب کینٛہہ۔ اگر تٔمۍ جانور آسہِ نہٕ امہِ نیتہٕ مٔلۍ ہیوٚتمُت کینٛہہ بہٕ کرٕ قۄربٲنی، بلکہِ جانور ہیوٚتُن گۄڈٕ مٔلۍ، ہٮ۪نہٕ پتہٕ کٔر أمۍ نیت کہِ وۄنۍ ہسا کرن بہٕ یہِ قۄربان۔ قۄربٲنی، تمہِ سۭتۍ گژھِ نہٕ أمِس پٮ۪ٹھ وٲجِب کینٛہہ۔ گوٚو دۄنوٕنی صوٗرتن منٛز اگر أمۍ پنُن جانور گریُک آسہِ، أمۍ آسہِ روٚچھمُت امی نیت کہِ بہٕ کرن یہِ قۄربان، یا مٔلۍ ہٮ۪نہٕ وِزِ ٲس نہٕ أمِس نیت کینٛہہ، تمہِ پتہٕ کٔرٕن نیت۔ مگر یپٲرۍ چھُ صاحبِ نصاب نہٕ کینٛہہ، غیر صاحبِ نصاب، یہِ چھُ غریٖب، أمِس چھُ قرض۔ قرض چھُس حضرت۔ اور أمِس پٮ۪ٹھ چھَنہٕ یہِ قۄربٲنی وٲجِب کرٕنۍ کِہیٖنۍ، بلکہِ یہِ ہیٚکہِ أمِس کٕنِتھ، یہِ ہیٚکہِ پنُن قرض نکھٕ وٲلِتھ، یہِ ہیٚکہِ أمِس گرِ کِس اخراجاتس منٛز خرٕچ کٔرِتھ، تِکیازِ یہِ چھُنہٕ صاحبِ نصابٕے، اور نیت کرنہٕ سۭتۍ گژھِ نہٕ أمِس پٮ۪ٹھ قۄربٲنی وٲجِب کینٛہہ۔ ہاں، اگر غریٖبن، یعنی یُس نہٕ صاحبِ نصاب چھُ آسان، یُس تۄہہِ پٔتمِس ایپِسوڈس منٛز تہِ مسلہٕ بوٗزوٕ، امہِ قۄربٲنی ہِنٛدۍ نیتَے جانور یوت، تہٕ أمِس چھُ ہٮ۪نہٕ سۭتی وٲجِب گژھان، تیٚلہِ چھُ أمِس پٮ۪ٹھ وٲجِب کرُن۔ اگر أمِس یہِ پنُن جانور اوس، نیت ٲسٕن کٔرمٕژ قۄربٲنی، امہِ سۭتۍ گژھِ نہٕ أمِس وٲجِب کینٛہہ۔ یا أمۍ اوس جانور مٔلۍ ہیوٚتمُت، توٚتام ٲسٕس نہٕ نیت کینٛہہ، پتہٕ کٔرٕن نیت، تمہِ سۭتۍ تہِ گژھِ نہٕ وٲجِب کینٛہہ۔ اس لیے چھُ یہِ نادار شخص، غریٖب شخص، یہِ چھُنہٕ صاحبِ نصاب کینٛہہ، أمِس چھُ قرضہٕ یا أمِس چھُ عیال پٔتۍ کِنۍ، یہِ ہیٚکہِ أمِس جانورس کٕنِتھ، یہِ ہیٚکہِ أمِس پننِس خرچس منٛز استعمال کٔرِتھ، اتھ چھُنہٕ شرعن کٕہٕنۍ تہِ حرج۔ بِلکُل حضرت۔ حضرت، بیٛاکھ اکھ سوال چھُ اَسہِ، حضوٗر اکرم صلی اللہ علیہ وسلم یا کٲنٛسہِ بُزرگہٕ سٕنٛدۍ نٲوۍ ہٮ۪کوا أسۍ قۄربان کٔرِتھ؟ بِلکُل، کہِ اگر کانٛہہ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ نٲوۍ، تِہنٛدِس محبتس منٛز تِہنٛدِ نٲوۍ کرِ قۄربٲنی، یِتھ کٔنۍ ابو داؤدس اندر چھُ حدیث شریف کہِ حضرت شاہ ولایت علی المرتضیٰ رضی اللہ تعالیٰ عنہ ٲسۍ زٕ جانور قۄربان کران اور پتہٕ فرموو کہِ مےٚ ہسا اوس حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلمو وصیت کٔرٕنۍ، یا نبی کریم صلی اللہ علیہ وسلمو اوس مےٚ فرمومُت کہِ اے علی، میانہِ طرفہٕ تہِ ٲسِو قۄربٲنی کران۔ اور یِتھے کٔنۍ چھُ فقہاء کرام لیکھان کہِ اگر کانٛہہ جانور حضوٗرن ہٕنٛدۍ نٲوۍ کرِ، یہِ ہسا چھُ ہیٚکہِ کٔرِتھ، یا کٲنٛسہِ بُزرگہٕ سٕنٛدۍ نٲوۍ تہِ، فقہاء کرام چھِ اتھ بالکل اجازت دِوان کہِ اگر کانٛہہ دستگیٖر صٲبنہِ نٲوۍ یا کٲنٛسہِ تہِ بُزرگہٕ سٕنٛدۍ نٲوۍ، کٲنٛسہِ تہِ ولی کٲمِل سٕنٛدۍ نٲوۍ، یہِ ہیٚکہِ ثواب خٲطرٕ، تِہنٛدِس محبت کِس اظہار خٲطرٕ قۄربٲنی کٔرِتھ، یعنی اتھ چھنہٕ کانٛہہ تہِ ممانعت، بالکل یہِ چھُ جٲیز۔ جزاکم اللہ۔ حضرتو دیُت بڑٕ مُفصل جواب، زبردست، انشاءاللہ آسہِ سارنٕے سمجھ آمُت۔ حضرت، بیٛاکھ اکھ سوال چھُ، دو شخصوں نے قربانی کے لیے جانور خریدا اور تین تین حصے کر کے کہتے ہیں کہ ایک حصہ خدا کے لیے ہے یا حضور اکرم صلی اللہ علیہ وسلم کے لیے ہے، کیا ایسا کرنا جائز ہے یا نہیں؟ بہرحال ناظرین کرام، یہِ چھُ اکھ مسئلہ اکھ کہِ اگر زٕ شریٖک جانور ہٮ۪ن، یعنی بوٚڑ جانور، اہن حض۔ چاہے ہکھُر ہٮ۪ن، چاہے موٗش ہٮ۪ن، بوٚڑ جانور، اور پتہٕ چھِ یہِ ونان، کیازِ اتھ منٛز چھِ ستھ، اکھ انسان چھُ بران، اگر یہِ رۄپین 30,000 آو، اکھ برِ 15,000، بیٛاکھ برِ 15,000، اور یِمن چھِ پونٛسہٕ تہِ دِتۍ یِمو برابر۔ وۄنۍ ییٚمہِ ساتہٕ وٕچھو، ماز تہِ نِم برابر حصہٕ کٔرِتھ۔ اگر یہِ مازس 4 کوینٹل چھُ، 2 کوینٹل چھُ، یا 2 کوینٹل چھُ، 1 کوینٹل نِیِو، 1 کوینٹل، یا یہِ چھُ 1 کوینٹل 50 کِلوٗ نِیِو، 50 کِلوٗ نِیِو، ماز تہِ نِم برابر۔ البتہ ترٛےٚ گژھن، أکِس شخصس وسن ترٛےٚ نکھٕ، یہِ دی ترٛٮ۪ن، یا مطلب یہِ دی پونٛسہٕ برابر، مگر ترٛےٚ یِن أمِس، ترٛےٚ یِن، کیازِ 3.5 گژھن۔ اتھ چھِ یِتھ پٲٹھۍ تہِ صوٗرت اکھ کہِ یِم ہیٚکن کانٛہہ ژور حصہٕ رٔٹِتھ، سُہ دی ژورن حصن ہٕنٛدۍ پونٛسہٕ، بیٛاکھ رٹہِ ترٛےٚ حصہٕ، سُہ دی ترٛٮ۪ن حصن ہٕنٛدۍ پونٛسہٕ۔ أکِس وتھن ژور نکھٕ، سُہ نی ژور حصہٕ ماز تہِ، پونٛسہٕ تہِ دی۔ بیٚیِس وسن ترٛےٚ نکھٕ، سُہ نی ترٛٮ۪ن حصن ہٕنٛدۍ پونٛسہٕ تہِ تہٕ ماز تہِ۔ یہِ چھُ اکھ صوٗرت۔ اور بیٛاکھ صوٗرت چھِ یہِ کہِ یِم نِن برابر، پونٛسہٕ تہِ دِن برابر، ماز تہِ نِن برابر۔ البتہ ترٛےٚ وسن أکِس نکھٕ، ترٛےٚ وسن أکِس، پتہٕ روٗز اکھ۔ کیٛازِ 3.5، 3.5 گژھِ نہٕ کینٛہہ۔ اور اکھ روٗز، یِم ہیٚکن دۄنوَے یہِ اکھ کٔرِتھ حضور صلی اللہ علیہ وسلم سٕنٛدِ نٲوۍ یا کٲنٛسہِ بُزرگہٕ سٕنٛدِ نٲوۍ، یا اگر یِمن بارٕنۍ چھِ، یِمن چھُ باب صٲب گُزریومُت یا جد چھُ کانٛہہ، یِم ہیٚکن تِہنٛدِ نٲوۍ کٔرِتھ۔ ثواب میلہِ دۄنوٕنی، حضوٗرن ہٕنٛدِ نٲوۍ کرن، بُزرگہٕ سٕنٛدِ نٲوۍ کرن، ثواب میلہِ برابر، ثوابس گژھن یِم شریٖک دۄنوَے۔ ہُپٲرۍ نِن ہُم ترٛےٚ حصہٕ، ترٛےٚ وسن أکِس نکھٕ، ترٛےٚ، ماز تہِ نِن برابر، پونٛسہٕ تہِ نِن برابر۔ البتہ یۄس یہِ کتھ چھِ کہِ أڑۍ چھِ دپان، ہے نسا، یہِ گوٚو خۄداے سٕنٛدِ نٲوۍ، اکھ گوٚو خۄداے سٕنٛدِ نٲوۍ۔ حالانکہ یہِ سورُے قۄربان چھُ رۄب سٕنٛدِ نٲوۍ۔ رۄب سٕنٛدِ نٲوۍ۔ یہِ چھُ رۄب سٕنٛدِ خٲطرٕ آسان، رۄب سٕنٛدِ خۄشنوٗدی خٲطرٕ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ چھُ سورُے قۄربان أسۍ تہنٛدی خٲطرٕ کران۔ بِلکُل حضرت۔ اور اللہ تعالیٰ چھُنہٕ قۄربانی ہُنٛد ثواب ضروٗرت کینٛہہ، اللہ تعالیٰ چھُ امہِ نِش پاک تہٕ منزہ۔ کانٛہہ عبادت کرنہٕ کُنہِ عبادتُک ثواب، بلکہِ یہِ کینٛژھا أسۍ عبادت کران چھِ، یہِ کینٛژھا أسۍ کران، تہِ چھِ أسۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ کران، رۄب سٕنٛدِ خۄشنوٗدی خٲطرٕ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ قۄربٲنی چھِ سٲرٕے اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ البتہ ثواب چھُنہٕ تٔمِس سوزُن کینٛہہ، ثواب چھُ اَسہِ کرُن حضور صلی اللہ علیہ وسلم سٕنٛزِ ذاتِ اقدس محبتُک اظہار خٲطرٕ۔ اور ثواب چھُ اَسہِ بُزرگانِ، یعنی تِہنٛدِ نٲوۍ کرو أسۍ قۄربان۔ گوٚو اکھ کرن تِم حضوٗرن ہٕنٛدِ نٲوۍ، یا کٮ۪ن کٲنٛسہِ بُزرگہٕ سٕنٛدِ نٲوۍ۔ ثواب میلہِ دۄنوٕنی شریٖکن کُنُے، پونٛسہٕ تہِ دِن برابر، ماز تہِ یعنی حصہٕ تہِ نِن برابر۔ جزاکم اللہ احسن الجزا۔ حضرتو دِژ ایکسپلینیشن یتھ سوالس تہِ، انشاءاللہ آسہِ تۄہہِ ساروٕے سمجھمُت۔ تہٕ تۄہہِ تہِ اگر ذہنس منٛز کانٛہہ سوال آسہِ، کانٛہہ الجھن آسہِ قۄربٲنی متعلقن، عیٖد متعلقن، قۄربٲنی جانورس متعلقن، تُہۍ ہیٚکِو اَسہِ پرٛژھِتھ، اِن باکسَس منٛز ہیٚکِو تُہۍ اَسہِ میسیج کٔرِتھ۔ پَنُن سوال پرٛژھِتھ۔ انشاء اللہ الرحمن حضرت چھِ وٕنکیٚن موٗجوٗد سٹوڈیوَس منٛز تہٕ أسۍ کرو أہنٛدِس خدمتس منٛز سوال عرض تہٕ انشاء اللہ دِن یِم مفصل جواب، انشاء اللہ تسلی بخش جواب۔ حضرت، بیٛاکھ اکھ سوال چھُ کہِ قۄربٲنی جانور سٕنٛدِس مازس چھا حصہٕ ترٛےٚ کرٕنۍ ضروٗری؟ تہٕ بیٚیہِ اگر عیال زیادٕ اوس تہٕ یِم ہیٚکہِ نا سورُے یہِ گوشت ماز پننِس عیالس پٮ۪ٹھ صرف کٔرِتھ، سُہ ہیٚکہِ نا پانسٕے یوتن کھٮ۪تھ حضرت؟ میرے ناظرین کرام، کہِ مستحب چھُ، یعنی قۄربٲنی ہٕنٛدِس مازس ترٛےٚ حصہٕ کرٕنۍ، فقہاء کرام چھِ ونان، یہِ ہسا چھُ مستحب۔ یعنی اکھ حصہٕ اہل و عیال خٲطرٕ تھاوُن، بیٛاکھ حصہٕ غریٖبن مسکیٖنن دیُن تہٕ بیٛاکھ حصہٕ یارن دوستن عزیٖزن دیُن، رشتہٕ دارن۔ یہِ چھُ افضل، مگر ضروٗری چھُنہٕ کینٛہہ، شرط چھُنہٕ کینٛہہ۔ ہاں، اگر أمِس پنُن اہل و عیال زیادٕ چھُ، قۄربٲنی ہُنٛد ماز چھُ کم، عیال چھُ زیادٕ، أمِس چھُ اجازت، یہِ ہیٚکہِ سورُے ماز پننہِ عیال خٲطرٕ تھٲیِتھ۔ بالکل حضرت۔ اور أمِس چھُ یہِ تہِ اجازت، یہِ ہیٚکہِ سورُے غریٖبن مسکیٖنن تہِ دِتھ۔ اچھا۔ ضروٗری چھُنہٕ کینٛہہ، اگرچہِ مستحب چھُ علماء کران بیان ترٛےٚ حصہٕ کرٕنۍ۔ ضروٗری چھُنہٕ کینٛہہ، شرط چھُنہٕ کینٛہہ۔ یہِ ہیٚکہِ سورُے تہِ پانس رٔٹِتھ، اگر عیال چھُ زیادٕ، عیال خٲطرٕ ہیٚکہِ سورُے تہِ ماز پننہِ خٲطرٕ، یہِ حظ یہِ عیال خٲطرٕ رٔٹِتھ، سورُے ہیٚکہِ صدقہٕ تہِ کٔرِتھ، سورُے ہیٚکہِ بٲگرٲیِتھ تہِ۔ بالکل حضرت۔ اور پتہٕ چھِ أمِس بہتر، اتھ علماء لیکھان ترٛےٚ حصہٕ چھِ بہتر کرٕنۍ، البتہ ضروٗری یا شرط چھُنہٕ کینٛہہ۔ بالکل حضرت، تۄہہِ دِژ زبردست ایکسپلینیشن۔ انشاء اللہ آسہِ تۄہہِ ساروٕے سمجھمُت کہِ یہِ چھُنہٕ ضروٗری کہِ سورُے بٲگراوٕے یوت أسۍ یا پانسٕے یوتن کھٮ۪مو، یہِ چھِ پنٕنۍ مرضی، تُہۍ کِتھ پٲٹھۍ کٔرِو یہِ۔ مگر حضرت، بیٛاکھ سوال چھُ اَسہِ آن لاین تہِ یِوان، یہِ چھُ ملک فیاض ملک کران اَسہِ، کیٛاہ قۄربٲنی جانورس ہٮ۪کوا أسۍ مٲنٛز لٲگِتھ؟ بہرحال، مٲنٛز لاگٕنۍ، مثال اگر أسۍ وٕچھو کہِ یہِ عام طور چھِ وَنان قۄربان جانورَس مٲنٛز لاگٕنۍ چھُ سُنت، سُنت چھَنہٕ لاگٕنۍ کینٛہہ، اَتھ چھَنہٕ مطلب اَصٕل کینٛہہ کہِ یا ثٲبِت کینٛہہ کہِ جانورَس مٲنٛز لاگٕنۍ چھُ حضوٗرَن ہُنٛد سُنت، انبیاہَن ہُنٛد سُنت۔ البتہ حرام ناجٲیز تہِ چھُنہٕ کینٛہہ۔ حالانکہ بچنٕچ چھِ کوٗشِش کرٕنۍ، یِم چیٖز نہٕ ثٲبِت آسن کینٛہہ۔ اور اَسہِ پَزِ تِمو چیٖزو نِش بچُن۔ مگر اگر وۄنۍ کانٛہہ لاگہِ تہِ، تٔمِس پٮ۪ٹھ چھُنہٕ تنبیہ کرُن کہِ تٔمۍ کٔر حرامٕچ کٲم۔ بالکل حضرت۔ تِکیٛازِ قۄربان جانور چھُ مُزین کرُن۔ کیٛازِ احادیثن منٛز تہِ چھُ آمُت، رسول کریم صلی اللہ علیہ وسلم فرموو، یُس یہِ قۄربان جانور چھُ، یہِ کٔرِہُن چربہٕ یعنی یہِ رٔچھِہُن، یہِ گژھِ تازٕ آسُن، یہِ گژھِ خوٗبصوٗرت آسُن، اور أمۍ سٕنٛز شکل تہِ گژھِ، مطلب، ییٚمہِ ساتہٕ أسۍ وٕچھو، یہِ گژھِ عٲبو نِش پاک تہِ آسُن۔ بالکل حضرت۔ اور أمِس مُزین کرنہٕ خٲطرٕ اگر کانٛہہ غسل دی، أمِس چھٔلہِ یہِ، أمِس آسہِ ویرس گُہہ لٲرِتھ، مٕکھریر لٲرِتھ، یہِ چھُ عام تہِ اِنسان صفٲیی پسنٛد کران۔ اِنسان، اسلام چھُ پسنٛد زیادٕ صفٲیی کران۔ یِم صفٲیی چیٖز اور پتہٕ یہِ حظ یہِ اتھ منٛز اگر کانٛہہ أمِس غسل دی، پتہٕ اگر کانٛہہ أمِس شوقن، حالانکہ فرض زٲنِتھ نہٕ، وٲجِب زٲنِتھ نہٕ، سُنت زٲنِتھ نہٕ، ضروٗری زٲنِتھ نہٕ، بلکہِ شوقن اگر وۄنۍ کٲنٛسہِ لوگ تہِ، اور تتھ تہِ چھُنہٕ حرج کانٛہہ، تہِ تہِ چھُنہٕ گۄناہ کینٛہہ، حرام چھُنہٕ کینٛہہ۔ أڑۍ بلا وجہ فتویٰ دِوان، یہِ چھِ حرام کٲم، ناجٲیز کٲم، اور بغیر تحقیق تہٕ بغیر دلیل گژھن نہٕ یِم فتویٰ دِنۍ کینٛہہ۔ البتہ بہٕ تہِ چھُس ونان لُکن، یہِ چھُنہٕ ضروٗری کینٛہہ جانورس مٲنٛز لاگٕنۍ، یا أسۍ بناوو یہِ رٮ۪واج، أسۍ دپو أڑِس چھِ سُنت، یِتھ کٔنۍ تِم ماجہِ بیٚنہِ چھِ آسان اتھ خانٛدرس منٛز تہِ، بالکل حضرت۔ تِم چھِ آسان پتہٕ ونان، مٲنٛز آیہِ حُکمِ سُلطٲنی، مطلب تمہِ آیہِ آسان ونان۔ حالانکہ مردس مٲنٛز لاگٕنۍ خانٛدرٕکۍ دۄہ، أنٛگجہِ کرٛیٖسہِ لاگٕنۍ، اتھ تہِ چھِ أڑۍ ونان یہِ چھُ سُنت، اتھ چھنہٕ کانٛہہ دلیٖلٕے، یہِ چھِ بے اصل، اتھ چھنہٕ کانٛہہ دلیٖلٕے۔ اس لیے چھُ مردس بطور زیٖنت مٲنٛز لاگٕنۍ حرام۔ مرد ہیٚکہِ صرف مٲنٛز لٲگِتھ، مثال، مستس ہیٚکہِ، ریشس ہیٚکہِ، یا أمِس آسہِ کانٛہہ تکلیٖف، یا آسہِ اَتھ تکلیٖفس دوا، ڈاکٹر تہٕ حکیٖم سٕنٛدِ وننہٕ مُطابق یا بُزرگن ہٕنٛدِ تجرُبہٕ کیُتھ، تمہِ نیت، باقٕے گوٚو زیٖنت کہِ نیت، کیٛازِ مردس زیٖنت چھِ حرام۔ البتہ جانور چھُ الگ، جانورس اگر مُزین أسۍ کرو، یِم چیٖز کرو، اور یِم چھِنہٕ حرام بنان کینٛہہ، مطلب، اتھ چھُنہٕ حرامُک فتویٰ دیُن کینٛہہ۔ البتہ یہِ چھُنہٕ ثٲبت کُنہِ جایہِ کانٛہہ وَنہِ یہِ چھُ سُنت، جانورس مٲنٛز لاگٕنۍ، یہِ چھُنہٕ سُنت کینٛہہ۔ اس لیے پزِ نہٕ اتھ پٮ۪ٹھ اسہِ مطلب زور دیُن کینٛہہ۔ یہِ پَزِ نہٕ اَسہِ تیُتھ کانٛہہ چیٖز بَناوُن کینٛہہ، نہ سا ضروٗری چھُ، ضروٗری چھُنہٕ کینٛہہ، اگر لایق کانٛہہ حرج تہِ چھُنہٕ کینٛہہ۔ بِلکُل حضرت، ذہنَس منٛز آو مےٚ أتھی اَکھ اُلجھن اَکھ۔ حضرت، أڑۍ چھِ کَران کٲم، یہِ قۄربٲنی جانوَر یُس زَن آسان چھُ، ییٖژ دۄہ چھِ تِم چھَلُن زانان ضروٗری، پَتہٕ چھِ دِوان تَمہِ بُرشہِ سۭتۍ گٔکھٕڑ أمِس جانوَرَس، تھوڑا کُنہِ ساتہٕ سردی منٛز تہِ سرٛان کَران، ضروٗری سَمجھان أمِس چھُ غسل دیُن۔ تَمہِ سۭتۍ چھُ مےٚ باسان تکلیٖف تہِ واتان جانوَرَس۔ بہرحال، مےٚ ووٚن گۄڈٕنیتھٕے کہِ ضروٗری چھُنہٕ سَمجھُن کینٛہہ۔ صفٲیی چھِ، اگر جانور عیٖذ برونٛٹھ زٕ دۄہ، اکھ دۄہ أسۍ صاف کرہون، چھلہون، مگر امی عیٖذ دۄہ پتہٕ امی دۄہ قۄربان کہِ ٹایمہٕ چھلُن۔ اگر پتہٕ چھُ جانورس آسان أدریر تہِ، تۭر تہِ چھِ لگان، کُنہِ تہِ قٕسمُک کانٛہہ اگر گرمی ہُنٛد موسم چھُ، کانٛہہ چھلہِ صُبحٲے، تھایہِ چھٔلِتھ، پتہٕ کرِ 10، 11 بجے ہیوٗ۔ بِلکُل۔ مگر ضروٗری سرٛان کرُن چھُنہٕ سمجھُن نہ فرض، نہ وٲجِب، نہ سُنت، نہ ضروٗری۔ بِلکُل حضرت۔ ہاں، پتہٕ صفٲیی یِتھ کٔنۍ أسۍ چھِ سرٛان کران، أسۍ چھِ کُنہِ چیٖزَس کران، یہِ کرہون، یہِ چھلہون، یہِ کرہون صاف۔ اَتھ منٛز تہِ چھُنہٕ حرج کینٛہہ، أسۍ ہٮ۪کو نہٕ یِمن فتویٰ تہِ لگٲیِتھ کینٛہہ، تۄہہِ کٔروٕ ناجٲیز کٲم۔ البتہ ضروٗری چھُنہٕ سمجھُن کینٛہہ۔ بِلکُل حضرت۔ حضرت، بیٛاکھ اکھ سوال چھُ، قربانی کس کس قسم کی ہوتی ہے اور کس پر کس قسم کی قربانی واجب ہے؟ بہرحال، کتابن اندر چھُ درج، فقہائے کرامو چھُ لیوٗکھمُت کہِ قربٲنی چھِ عام طور ترٛےٚ قٕسم۔ واریاہ قٕسمو منٛز، یعنی ترٛےٚ قٕسم چھِ مشہوٗر۔ نمبر 1 چھُ قربٲنی ہُنٛد سُہ قٕسم یُس أمیٖرس پٮ۪ٹھ تہِ چھُ وٲجِب، غریٖبس پٮ۪ٹھ تہِ چھُ وٲجِب۔ بِلکُل حضرت۔ دوٚیِم قٕسم چھُ یُس خٲلی غریٖبس پٮ۪ٹھ چھُ وٲجِب، یعنی مالکِ نصاب مالدارس پٮ۪ٹھ چھُنہٕ وٲجِب کینٛہہ۔ ترٛیٚیِم قٕسم چھُ یُس خٲلی أمیٖرس مالکِ نصابس پٮ۪ٹھ چھُ وٲجِب، غریٖبس پٮ۪ٹھ چھُنہٕ کینٛہہ۔ امِچ وضاحت چھِ یِتھ پٲٹھۍ کہِ یۄس قۄربٲنی أمیٖرس پٮ۪ٹھ تہِ چھِ وٲجِب، یعنی مالکِ نصابس پٮ۪ٹھ، تہٕ غریٖبس پٮ۪ٹھ تہِ وٲجِب۔ یہِ چھِ سۄ قۄربٲنی، یعنی اگر کٲنٛسہِ منت آسہِ مٲنمٕژ، نظر آسہِ مٲنمٕژ۔ نظر آسہِ۔ منت کہِ پروردگارا، اگر میون فلٲنی حاجت نیرِ، بہٕ کرن چانہِ وتہِ منٛز کٹھ قۄربان، یا ژھاوُل قۄربان، یا داند قۄربان، یا کیٛاہ کرِ، أمۍ کیٛاہ آسہِ تھوٚمُت نیتس منٛز۔ اور اگر اللہ تعالیٰ ہن أمِس یہِ حاجت کوٚر پوٗرٕ، پتہٕ چھِ أمِس یہِ قۄربٲنی وٲجِب گژھان۔ یہِ أمیٖر چھا، یہِ غریٖب چھا؟ یہِ قۄربٲنی چھِ دۄنوٕنی پٮ۪ٹھ، یعنی مالکِ نصاب، یعنی أمیٖرس تہِ تہٕ غریٖبس پٮ۪ٹھ تہِ وٲجِب۔ گوٚو یہِ اکھ قٕسم۔ یۄس قۄربٲنی خٲلی غریٖبس پٮ۪ٹھ چھِ وٲجِب، أمیٖرس پٮ۪ٹھ چھَنہٕ کِہیٖنۍ۔ سۄ قۄربٲنی چھِ سۄ کہِ اگر غیر مالکِ نصاب، یعنی نادار، فقیٖر انسان، یُس نہٕ صاحبِ نصاب چھُ کینٛہہ، اگر یہِ قۄربٲنی قۄربان کہِ نیتہٕ کہِ وجہ ہے، یُتھُے یہِ قۄربٲنی ہے، یہِ اَمی نیتہٕ کہِ بہٕ کرن یہِ قۄربان، اَمی نیتہٕ ہے یہِ قۄربان چاروٲے مٔلۍ، أمِس چھِ یہِ اَمہِ نیت، قۄربٲنی نیت کرنہٕ سۭتۍ، یہِ مٔلۍ ہٮ۪نہٕ سۭتۍ گژھان وٲجِب۔ وٲجِب گژھان، بِلکُل۔ اور أمِس پٮ۪ٹھ چھِ قۄربٲنی کرٕنۍ وٲجِب۔ البتہ یُس مالکِ نصاب آسہِ، صاحبِ نصاب، أمِس چھَنہٕ مٔلۍ ہٮ۪نہٕ سۭتۍ گژھان وٲجِب۔ وٲجِب کینٛہہ۔ گوٚو، یہِ قۄربٲنی چھَنہٕ مالکِ نصابس پٮ۪ٹھ وٲجِب کینٛہہ، مگر غریٖبس پٮ۪ٹھ چھِ وٲجِب۔ کیٛازِ؟ أمِس چھُ مٔلۍ ہٮ۪نہٕ کہِ نیتہٕ گژھان یہِ وٲجِب۔ نمبر 2، یۄس قۄربٲنی خٲلی أمیٖرس مالکِ نصابس چھِ، مگر غریٖبس پٮ۪ٹھ چھَنہٕ کینٛہہ، سۄ گٔے یِہوٚے یۄس الحمدللہ اَسہِ برونٛٹھ کُن قۄربٲنی کرٕنۍ چھِ۔ بِلکُل۔ یۄس اَسہِ عیٖدِ قۄربان چھِ، اور یُس صاحبِ نصاب چھُ، أمِس چھِ قۄربٲنی وٲجِب۔ بِلکُل۔ غریٖبس پٮ۪ٹھ چھَنہٕ یہِ وٲجِب۔ وٲجِب کینٛہہ۔ اگر نہٕ غریٖب کرِ، سُہ گژھِ نہٕ گۄناہ گار کینٛہہ۔ مگر أمیٖر اگر کرِ نہٕ، یعنی مالکِ نصاب اگر نہٕ کرِ، سُہ گژھِ گۄناہ گار۔ یہِ قۄربٲنی چھِ صرف مالکِ نصاب، یعنی مالدارن پٮ۪ٹھ وٲجِب، غریٖبن پٮ۪ٹھ چھَنہٕ کینٛہہ۔ بِلکُل حضرت۔ حضرتو دیُت تسلی بخش جواب۔ انشاء اللہ الرحمن تۄہہِ آسہِ ساروٕے یہِ سمجھمُت تہٕ انشاء اللہ کٔرِو تُہۍ اتھ پٮ۪ٹھ عمل تہِ۔ تہٕ حضرت، بیٛاکھ اکھ سوال چھُ کہِ قربانی واجب ہونے کے لیے شرائط کیا ہیں؟ بہرحال، فقہائے کرامو چھُ وضاحت کٔرمٕژ کہِ قۄربٲنی وٲجِب گژھنہٕ خٲطرٕ چھِ ژور شرط۔ نمبر 1 چھُ اسلام، یعنی یہِ گژھِ مُسلمان آسُن۔ مُسلمان آسُن۔ کیٛازِ غٲر مُسلِمس پٮ۪ٹھ چھَنہٕ قۄربٲنی وٲجِب۔ یہِ آسہِ پٔتمِس ایپِسوڈس منٛز تہِ بیان، سوال اوس آمُت۔ غٲر مُسلِمس پٮ۪ٹھ چھَنہٕ قۄربٲنی وٲجِب کینٛہہ، یہِ چھُ مُسلمانس پٮ۪ٹھ۔ اَمیُک شرط چھُ اَوَے اسلام، یعنی گژھِ مُسلمان آسُن۔ مُسلمان آسُن۔ نمبر 2 چھُ اقامت، یہِ گژھِ مُقیٖم آسُن۔ مُقیٖم آسُن۔ یعنی مُسافِرس پٮ۪ٹھ چھَنہٕ قۄربٲنی وٲجِب کینٛہہ۔ ہاں، مُسافِر ہیٚکہِ بطورِ نفل کٔرِتھ۔ نفل کٔرِتھ۔ البتہ وٲجِب چھَنہٕ تٔمِس پٮ۪ٹھ، اگر نہٕ سُہ کرِ، گۄناہ گار گژھِ نہٕ۔ گۄناہ گار گژھِ نہٕ کینٛہہ۔ گوٚو مُقیٖم آسُن، اقامت آسٕنۍ چھُ اَمیُک دوٚیِم شرط۔ دوٚیِم شرط۔ ترٛیٚیِم شرط چھُ توانگری، یعنی مالکِ نصاب۔ ترٛیٚیِم شرط چھُ تواگری، یعنی مالکِ نصاب۔ أمِس گژھِ حاجتِ اصلیہ ورٲے 52.5 تولہٕ چٲنٛدۍ یا 200 درہم یہِ رقم یا اتھ رقمس برابر کانٛہہ تہِ پراپرٹی، کانٛہہ تہِ چیٖز، ییٚمیُک یوٗت قۭمتھ آسہِ۔ یہِ چھُ توانگر، یعنی یہِ چھُ مالکِ نصاب، أمِس پٮ۪ٹھ چھُ یہِ وٲجِب۔ توانگری چھِ اتھ منٛز، مالکِ نصاب چھُ اتھ پٮ۪ٹھ شرط۔ کیازِ یُس نہٕ مالکِ نصاب آسہِ، غیر مالکِ نصاب آسہِ، تٔمِس پٮ۪ٹھ چھَنہٕ وٲجِب کینٛہہ۔ ژوٗرِم شرط چھُ اتھ منٛز، یہِ گژھِ آسُن آزاد۔ بِلکُل۔ تِکیازِ غۄلامس پٮ۪ٹھ چھُنہٕ وٲجِب قۄربٲنی کینٛہہ۔ اور یہِ گژھِ آسُن آزاد، تہٕ غۄلامس پٮ۪ٹھ چھَنہٕ قۄربٲنی وٲجِب کینٛہہ۔ یِم ژوروے شرط چھِنہٕ وُہٕرۍ ؤرِیَس، بلکہِ اگر یِمنٕے قۄربٲنی ہٕنٛدٮ۪ن ایامن منٛز یِم ژور شرط آیہِ لاگوٗ، بِلکُل حضرت۔ أمِس پٮ۪ٹھ چھُ قۄربٲنی وٲجِب گژھان۔ مثال، اگر کانٛہہ وُنۍ عیٖز برونٛٹھ اوس غٲر مُسلِم، مگر أمۍ پوٚر عرفٕکۍ دۄہ کلمہٕ۔ اور یپٲرۍ چھِ ہۄپٲرۍ یِنَس ہُم شرط تہِ لبنہٕ۔ اور یہِ بنیو مُسلمان، أمِس پٮ۪ٹھ چھُ قۄربٲنی وٲجِب۔ اگر یہِ ہۄپٲرۍ چھُ مالکِ نصاب تہِ، اگر اوس۔ ہۄپٲرۍ چھُ یہِ حظ یہِ مُقیٖم چھُ، یہِ چھُ مطلب سفرس منٛز چھُنہٕ کینٛہہ، یہِ چھُ مُقیٖم چھُ، باقٕے شرٲیِط چھِ، آزاد چھُ، أمِس پٮ۪ٹھ چھُ قۄربٲنی وٲجِب۔ بِلکُل۔ تِتھَے کٔنۍ اگر ہُم ترٛےٚ شرط ٲسۍ کٲنٛسہِ، مگر یہِ اوس توٚتام غۄلام۔ بِلکُل حضرت۔ مگر ہُم ترٛےٚ شرط چھِس، توٚتام اوس غۄلام۔ اگر یہِ عیٖذ دۄہ آزاد گوٚو، ہُم ترٛےٚ شرط تہِ چھِ سۭتۍ، اور پتہٕ چھُ اَمی دۄہ گژھان أمِس پٮ۪ٹھ قۄربٲنی وٲجِب۔ تہٕ یِتھَے کٔنۍ وۄنۍ باقیَن منٛز تہِ، اگر کانٛہہ وُنہِ چھُ، مثال، یہِ اوس توٚتام سفرس، مگر عیٖذ دۄہ ووت یہِ یِمنٕے ترٛٮ۪ن قۄربٲنی کٮ۪ن ایامن منٛز، اگر یہِ گرٕ ووت، یہِ بنیو مُقیٖم، أمِس پٮ۪ٹھ چھُ قۄربٲنی وٲجِب۔ بِلکُل حضرت۔ یِم چیٖز چھِ مدِ نظر تھاوٕنۍ، یِم چھِ قۄربٲنی ہٕنٛدۍ کینٛہہ شرط۔ بِلکُل حضرت۔ حضرت، وۄنۍ چھُ اَسہِ ییٚمہِ پروگرامُک ٲخری سوال۔ یہِ چھُ اَسہِ سوٗزمُت زاہد احمد چھُ یہِ کۄلگامہِ پٮ۪ٹھ۔ یِم چھِ دَپان، اگر کسی نے پہلی بار قربانی کی، مطلب صاحبِ نصاب اوس سُہ، أمۍ کٔر گۄڈٕنِکۍ لَٹٮ۪ن قۄربٲنی، کیٛاہ أمِس چھا بوٚڑ جانور ضروٗری قۄربان کَرُن؟ نہ، بِلکُل۔ یِمو سوال کوٚرمُت چھُ کہ ہو سکتا ہے عوامس منٛز ما آسہِ یہِ کٲنٛسہِ غلط کنسپٹ کہ ییٚمِس گۄڈٕنیُک قۄربٲنی آسہِ، أمِس چھُ ضروٗری بوٚڑ جانور کَرُن۔ ضروٗری چھُنہٕ کِہیٖنۍ، یہِ چھِ أمِس پَنٕنۍ مرضی۔ بِلکُل حضرت۔ بوٚڑ کریا، لۄکُٹ کریا، اگر یہِ اَکوے، مطلب، گرس منٛز چھُ صاحبِ نصاب اَکوے، تیٚلہِ ہیٚکہِ اَکوے لۄکُٹ جانور تہِ کٔرِتھ۔ وۄنۍ چھِ مےٚ وٕچھان ماز، مےٚ کۭتیٛاہ رِشتہٕ دار چھِ، بہٕ چھُس رِشتہٕ دارن نِوان یہِ، یا اَمہِ لحاظ مےٚ پوشا ماز عیالس، نہ پوشہِ ما، یہِ ہیٚکہِ بوٚڑ جانور تہِ کٔرِتھ۔ ضروٗری چھُنہٕ أمِس نہ بوٚڑ کرُن تہٕ لۄکُٹ کرُن۔ أمِس چھُ پنٕنۍ وٕچھُن کہِ مےٚ کۭژاہ وُسعت تہٕ طاقت چھُ، یا مےٚ پوشا گرِکٮ۪ن بٲژن ماز، یِتھ کٔنۍ أمِس پننہِ انداز مُطابق یہِ ہیٚکہِ سُہ جانور کٔرِتھ۔ ضروٗری چھُنہٕ أمِس بوٚڑ کرُن کینٛہہ۔ بِلکُل حضرت، شُکریہ کرو حضرتن ہُنٛد۔ یہِ اوس أزیُک پروگرام سون قۄربٲنی پٮ۪ٹھ۔ تہٕ انشاء اللہ الرحمن پوٗرٕ اُمید چھِ کہِ تُہۍ ٲسِو استفادٕ سپدیمٕتۍ۔ واریاہ اُلجھن چھِ آسان یَتھ مُتعلق تہِ، تہٕ یِم زَن ضروٗری چھِ آسان دوٗر کٔرِتھ۔ أسۍ چھِ وقتہٕ وقتہٕ تۄہہِ برونٛہہ کُن یِوان تہٕ مُختٔلِف مسائلن پٮ۪ٹھ کَتھ کَران، تہٕ تاکہِ یۄس زَن رٕژ کَتھ آسہِ، یۄس زَن اَصٕل کَتھ آسہِ، یا یِم زَن مسلہٕ مسائل چھِ، تِمَن نیرِ پھٕٹھ، تِم واتن، صحیح مسلہٕ واتہِ تۄہہِ نِش۔ چوٗنٛکہِ عوامَس منٛز چھِ آسان مشہوٗر کینٛہہ کَتھٕ تِم، یِم زَن نہٕ یِہٕنٛز اَصٕل زَن نہٕ چھِ آسان کینٛہہ۔ تہٕ علماء کرام چھِ اَمِچ وضاحت کران۔ انشاء اللہ الرحمن پوٗرٕ اُمید چھِ کہِ تۄہہِ ٲسِو استفادٕ سپدیمٕتۍ، تُہۍ ٲسِو مُفیٖد، یُس زَن یہِ گُفتگوٗ چھُ گژھان، اَمہِ سۭتۍ ٲسِو تُہۍ فٲیدٕ مند سپدیمٕتۍ، فٲیدٕ آسِوٕ تۄہہِ تُلمُت۔ تہٕ یہِ سون پروگرام کٔرِو تُہۍ شیئر، تاکہِ باقٕے لُکھ تہِ بوزن یہِ، تہٕ تِہنٛدٮ۪ن مسلن ہُنٛد تہِ، یِم زن تِمن تہِ آسن اُلجھن، تہٕ انشاء اللہ الرحمن تِم تہِ سپدن فیضیاب ییٚمہِ نِش۔ تہٕ تُہۍ ہیٚکِو اَسہِ پنُن فیٖڈ بیک دِتھ واٹس ایپ نمبرس پٮ۪ٹھ، اگر تۄہہِ تہِ کانٛہہ راے آسہِ کُنہِ تہِ پروگرامس مُتعلق، یا اگر تۄہہِ کانٛہہ تہِ سوال آسہِ کُنہِ تہِ مسلس مُتعلق، تُہۍ ہیٚکِو سٲنِس واٹس ایپ نمبرس پٮ۪ٹھ میسیج اَسہِ سوٗزِتھ، سوال پرٛژھِتھ، یا سون ای میل ایڈریس چھُ sautulawliya505@gmail.com۔ تہٕ بیٚیہِ چھُ اَسہِ ییٚمہِ علاوٕ چلان یوٗٹیوٗب چینل تہِ، سُہ تہِ گژھِ سبسکرایب کرٕنۍ۔ وقتہٕ وقتہٕ وِزِ چھِ أسۍ تَتھ تہِ پروگرام کھالان، تَتھ پٮ۪ٹھ تہِ چھِ اَسہِ بَڑٕ مُفیٖد پروگرام آسان۔ تہٕ سُہ تہِ گژھِ سبسکرایب کرٕنۍ۔ سون یوٗٹیوٗب چینل چھُ TSA TV international. أزیُک پروگرام واتناوو اَنٛد، روٗزِو تُہۍ تہِ اللہ تعالیٰ ہَس حوالہٕ۔ اَسہِ تھٲیِو دُعاہَن منٛز یاد۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ کران وۄنۍ کٲم۔ سُہ چھُ کران اَمی کٲم، یہِ چھُ کوٗتاہ سفید آو۔